ہتے تہٕ دۄہس چھِ ژےٚ ہتہِ لٹہِ پھاٹناوان شِکم۔ تہٕ شِکم پھُٹے، اوٗرۍ پھُٹے میادٕ نَے، أچھ ہے زٔج تھَن پیٚیہِ یا کاز تہِ بَر۔ تہٕ یہِ وٕچھ گوٚمُت کیٛاہ چھُے؟ آٹوٗ چھُے گوٚمُت، لایٹہٕ زٕ چھِ آسان یَلَے۔ ہتے لَگیا، نَے بٔے بٕڈیمٕژ چھَس، ییٚلہِ ژٕ میٛانہِ ایج واتَکھ، ژےٚ کمر آسی گوٚمُت نیٖرِتھ، لَگیا پرٛار ژٕ۔ تہٕ کھٮ۪نہٕ وِزِ دَپان چھَکھ کھٮ۪مہٕ نہ، ہٮ۪کَتھ ہے چھَم، لۄکٕٹ ہے چھَس۔ وٕنکٮ۪س کَتہِ گٔیَکھ بٕڈیمٕژ؟ ہتے پیٚیے نارٕ ترٛٹھ، ژٕ کیٛازِ چھَکھ مےٚ وۄہہ وۄٹھ کران؟ بہٕ ہا کھٮ۪وان پننِس نیٚچوِس سُنٛد، ژےٚ چھُے خٲرٕے۔ اوے، بہٕ ژَٹَے وٕنۍ شِکم۔ یہِ ہاے پھٔریم شہمت، شہمت پھٔریم، ژٕ آیَکھ میٲنِس گرس منٛز، بہٕ آیَس تَمہِ دۄہ کورِ منٛگہِ۔ ہاے، کُس تاوَن پیٚیہِ میٲنِس قٕسمتس تہٕ میٲنِس نیٚچوِ سٕنٛدِس قٕسمتس؟ اوے، اَسہِ ٲسۍ کُم کُم سلمان خان یِوان۔ مےٚ ہا دوٚپ عامر بھاین تَمہِ دۄہ، ژٕ کۭژاہ یاوٕ چھَکھ؟ گاڑِ گٔے جمع، ٹرٛکہٕ گٔے جمع، ٹریکٹر گٔے جمع، آٹوٗ گٔے جمع، لٔڑکہٕ گٔے جمع۔ پرنسپل گٔے جمع، ماسٹر گٔے جمع، چپڑٲسۍ گٔے جمع، سکوٗل گٔے جمع، تتھ پتہٕ شُرۍ گٔے جمع، سٲری گٔے جمع۔ اوہو، گژھِ ہا نہ، نَے لگہِ ہے یاوٕ چھکھ نہ۔ اے، اتھ چھس نہ، اتھ چھس آسنَے۔ لگہِ ہے میٛانے پننہِ آرام موٗجوٗب، میون خۄداے ژھٕنی نارٕ ترٛٹھ، کمبر پھٕٹرٲونی، گژھ پھٕٹنی کوٹھ تہٕ کمبر۔ ہاے پیٚیہِ ہے تھۄکھ۔ تہٕ ژٕ وَن تہٕ مےٚ، ژےٚ ٲسے کموڈس منٛز تھۄکھ ترٛٲومٕژ۔ ادٕ کیٛاہ، ژٕ کیٛاہ کرکھ؟ ژٕ پھیٖرۍ زِ ہس، اتھ وٕچھ زِ ہا مزٕ کیُتھ چھُس۔ اوے، فاروق کھٔرِس گٔیی رُکن، تٔمِس گٔیی زنٛگٕے پھٔسِتھ کموڈس منٛز۔ ہتے پیٚیے نارٕ ترٛٹھ، وۄنۍ کیٛاہ بنیو؟ وٲے فاروق گوٚو لگیو وٕنہِ تتھ زنٛگہِ۔ ژٕ ڈٲن گٔیکھ نا اگادِ۔ اوے بُجہِ، یہِ ٲس یہِ سٲجی دورٕ پھٕٹرٲومٕژ نیٚچوِس زنٛگ۔ ہتے پیٚیے نارٕ ترٛٹھ، مےٚ کیٛاہ کوٚر؟ ژٕ گژھِ ہس تھپھ، ہتو لگیو فاروق وٲے۔ بہٕ ہا لگے تتھ زنٛگہِ ؤنِتھ، نَے مےٚ کتہِ ٲس پتہ ژٕ چھکھ ڈٲن، نَے پھُٹیا کمبر وٲے۔ گٔیے یِروٕنۍ نا، نَے دَپان۔ ہے، وۄنۍ کتہِ ٲسۍ فاروق مٔدٕر کرنہِ تہٕ بہٕ آسہٕ پتہٕ پتہٕ تھپھ کرنہِ۔ ہتے وٲے کتھ تاونس دٔجِس یہِ آے مےٚ چوبن ووتُن، تۄہہِ دَپان کتٮ۪ن بہٕ آسہٕ۔ وۄنۍ بہٕ کرٕ أمِس فاروق کھٔرِس آرام، زِ ہتہِ آو مےٚ فِکرِ۔ پھُٹے کمبر ییٚلہِ مےٚ ژےٚ نارٕ ترٛٹھ دَپان ییٚتٮ۪ن۔ وٲے، وٲے۔ فاروقو، ہۄڑ گٔیہ، ہۄڑو کوٚروٕ ییٚتہِ۔ کوٚرُن یہِ زہر باد، کیٛاہ ہے دٔلیٖل؟ تِم چھِ وۄنۍ موج، یہِ چھِ مےٚ وۄوارے تُلان تہٕ وۄوارے ترٛاوان۔ اَدٕ وۄتھ توتہِ، سوٲرۍ چھے دِوان تُلان تہٕ ترٛاوان چھے، یوٚتَن کَتھ آیَکھ وۄنۍ لڑٲے کَرنہِ؟ تَو تٔمۍ مےٚ قہر کوٚر اَپار لڑایہِ سۭتۍ۔ ہَتَے پٮ۪لہٕ تھاوِ کُن پَہَم، زہر باد کوٚرُن یہِ نَے ٹوٗپۍ زَے ژھٕنِتھ اَمہِ سۭتۍ۔ تو تٔمۍ راجہِ خاندان منٛز أنۍ بہٕ ہَس تہٕ أنۍ تھَس کوٚت؟ واہ واہ، سَکھ راجہِ خاندان، دۄن ٹیٖنہٕ پَٹٮ۪ن اوسوٕ بنومُت خاندان، نَے ژٕ کیٛاہ نہٕ وَنان؟ پھٕر چھُے نا ییٚتہِ، ییٚتہِ کیٛاہ چھُے؟ موے آسہِ پھٕر تہٕ پھٕر کران، بہٕ دِمے ٹھوٗر دٲرِتھ، بہٕ ترٛاوَتھ گرِ واپس۔ زہر باد کوٚرُن یہِ، ژےٚ آے منٛدچھوتھ بہٕ، ییٚتہِ چھِ ہمساے بوزان، سون ناو نہ آسہِ یِمن ہمساین توٚتام معلوٗم، یوٚتام نہٕ ژٕ آیَکھ یور۔ نو، ژٕ نَے چھُکھ ماجہِ وَنان کِہیٖنۍ، ژٕ کیٛاہ چھُکھ مے رَٹان؟ نَے ماجہِ کیٛاہ وَنہٕ، سۄ چھےٚ نَے زِٹھ، وَنَس کیٛاہ؟ تٔمۍ کیٛاہ کوٚر؟ نو سا، مےٚ سۭتۍ تیٖژ لڑٲے چھِ، ژٕ اوسَے دۄہَس ہَتہِ لَٹہِ چھِ چاے منٛگان، زنٛگ ہے وٕنہِ پھچایی کموڈ منٛز۔ ہتے سۄ ہاے ٲس غلطی، نَے وۄنۍ کَتہِ گٔے مےٚ کھٕر، مےٚ وٕچھ نہٕ پانہٕ تہِ، وۄنۍ کَتہِ چھِ تٔمۍ سٕنٛز یوت۔ پَکھ زہر باد ژھٕنُم تٔمِس تہِ تَلَے، تٔمۍ تہِ لوگُس بہٕ تاونَس۔ تَلَے وَلہٕ مےٚ سۭتۍ ژٕ، کیٛاہ ہے دٔلیٖل؟ ہتے نَے تۄہہِ کَتھ پٮ۪ٹھ لوگوس بہٕ تاو؟ واے خۄدایا، بہٕ ہاے لوگُس تاونَس۔ لگیا مےٚ کیٛاہ کوٚرمُت؟ صُبحن چھُ مےٚ أمِس چایہِ کپ موٚنگمُت۔ ادٕ وۄنۍ نظر دِ ڈُپٹہٕ، چھُکھ نا وٕچھان بُتھ تہِ زولنم چایہِ کپ سۭتۍ، میٛانے آمی موٗجوٗب۔ تہٕ ژےٚ صُبحہٕ پٮ۪ٹھ ٲٹھ کپ چیٚیَتھ، ژٕ کیٛازِ چھَکھ یہِ اَپُز وَنان نیٚچوِس تھی؟ نہ، ژےٚ پَیی چھے لگان۔ ہتے کَتھ چھَکھ بَتہٕ چیٚنۍ پٲٹھۍ گردن نَژناوان، بیٚہہ أکسٕے جایہِ، کَتھ سۭتۍ تَمبَر پیٚیہِ یہِ؟ یہِ کیٛاہ چھُ دیُتمُت أمِس دَرِ توٗرۍ أنۍ زِ بہٕ چَمہٕ ہا چایہِ دام۔ لوٚگ یا میون زُو، یہِ چھِ یا موج ؤتھِتھ، ژےٚ پَیی چھے بہٕ چھَس بُزرگ، بہٕ چھَس دۄہَس چٮ۪وان چاے بُتہٕ، ژےٚ ٹھیٖک چھے، چٲنۍ چھا چٲنۍ۔ وۄنۍ چھِ تَوٕے تیٖژ وۄوَر کران، وۄنۍ چھےٚ وٕنکٮ۪س تَتی لگان، اَدٕ، اَدٕ، اَدٕ۔ اَپُز چھِ وَنان یہِ بٔڑ۔ فاروقہ، ژےٚ چھے پَیی، چٲنۍ موج کَرِ یا ژےٚ زانٛہہ وۄہَر؟ ژےٚ چھے پَیی، مےٚ کۭژاہ سختی چھِ چانہِ موٗجوٗب تُلمٕژ۔ واریاہ زیادٕ۔ واریاہ۔ ہے، چانہِ موٗجوٗب سٲری ترٛٲے، تیٚلہِ کیٛاہ بہٕ کَرٕ یہِ وۄہَر؟ کُسُے ترٛووُ؟ یہِ حظ چھِ سٲری آو۔ ہتا یہِ گوٚو وۄنۍ ترٛاوُن نَے ژےٚ، ییٚتہِ تہِ ترٛاونوتھس بہٕ سٲری تہٕ تَتہِ تہِ آسہٕ بہٕ سٲری ترٛٲوِتھ، نَے بہٕ نَے بَچا رُسوا کوٚرتھس۔ لَگیو فاروقہ ؤنِتھ، أمِس ہا مٔنٛج مےٚ راتھ چاے۔ ہتا اَکی لَٹہِ لَگ ژٕ تہِ، ژٕ تہِ لٔجِکھ پانٛژِ لَٹہِ پَتھ کُن، لَگان چھَکھ نہٕ سٕے۔ نہ لَگیا موج چھِ سا نہ ڈٔمۍ دۄد چھُم نہ گۄڈٕ بوز، أمِس مٔنٛج مےٚ راتھ لیپٹن چاے، تَتھ اوس نہٕ کھنٛڈٕے کُنہِ۔ ہتا یِمن ییٚلہِ زہر باد اوس، نیٹ زہر باد، انسٹا چلایا، فیس بُک چلایا، وٹس ایپ چلایا کِنہٕ یہِ ترٛایہِ چٲنِس یَتھ چایہِ دۄد؟ چلاو نا۔ ہتا زہر باد چھِ۔ بہٕ کیٛاہ بٔڑٕ چھَس، بہٕ بٔڑٕ چھَس۔ بوزٕ، بوزٕ، وٕچھِو واپس کیٛاہ چھے وۄتھان۔ یہِ گوٚو چون حال تہٕ میون کیٛاہ آسہِ؟ ہتا یہِ ہاے گوٚژھ گرِ بناوُن۔ اے بُجہِ، اَسہِ ما تُل فِتنہٕ بٲژَن دۄن؟ بیٚیہِ اوس تَتہِ۔ اوٚنُم نہٕ کاجن ہاے ٹٮ۪نشن پٮ۪ٹھ کنیکشن، ترٛوومے نہٕ مٹرس تل رۄپیہِ بُجہِ بُجہِ۔ اَدٕ مےٚ کُس بروسہٕ ووٚن وۄنۍ ژےٚ پٮ۪ٹھ؟ کِہیٖنۍ نہٕ، وۄتھ نیر۔ اَوا، اَوا، مےٚ واے، سِتم تُل۔ توتہِ نَے درٛاے ژےٚ مےٚ، بہٕ ہاے کَڑہو دۄنوَے اَدٕ نیر۔ ہتے بہٕ نَے نیرَے تہٕ ییٚتے چھُ، مےٚ حظ چھُ ییٚتی موٗل، بہٕ نَے نیرٕ مےٚ ییٚتہِ۔ آو کٔجمٕژ تالہِ جاے بَناوان بَناوان، یہِ آو دَپان بہٕ کَڑَتھ ژٕے۔ ہتے اَسہِ چھِ ماجی تالہِ پٮ۪ٹھ تَمہِ دۄہ کٔرنٮ۪ن دیُتمُت پھَش، یہِ چھِ أمِس ہے کٔجمٕژ تال۔ لَگیو فاروقہ۔ ؤنِتھ۔ ہتے فاروقس، ہتے کٔژِ لٹہِ لگٮ۪کھ نٔے موجہِ ژھۄپہٕ کر۔ ہتے ژےٚ کوٚر یے۔ لوٚگ یے؟ اَوا۔ وۄتھ گژھ گرٕ دۄن ترٛٮ۪ن دۄہن، تَتی کرناوکھ علاج۔ تَلے مہربٲنی کرناو۔ فاروق، مےٚ باسان یِم ترٛٲوتھٕے لَگیو۔ اے بُجہِ، وۄتھ تھوٚد ژٕے گژھ تِمن باین، تِمن ارداہ باین نِش۔ ہتا فاروق، وۄنۍ چھُ مو گژھُن یَتھ وُمرِ منٛز مالہِ۔ اَدٕ بہٕ کوٚت گژھٕ؟ بہٕ سٲری ترٛٲوِتھ أمِس أمۍ چٲنۍ ییر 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 اوسُے تَمہِ دۄہ کران۔ ہتا یہِ ؤنِتھ أمِس ییر ییرس لوٚگ یے رَتھ، لٔج کھے أمِس رَتھ چےٚ، بہٕ ہا دِمے وۄنۍ برٛٮ۪س کاڈ دٲرِتھ۔ تۄہہِ وُنیُک تام کٔر مےٚ 20 وورٕے یوت، بہٕ ہا دِمے لَتھ دٲرِتھ، بہٕ ہا پھٹناوے بۄکہٕ پھٔلۍ۔ بہٕ زہر باد کوٚر یہِ مےٚ برونٛہہ کَنہِ۔ دِیہِ نار یَتھ گَرَس، بہٕ یے نیرٕ۔ آ، بہٕ تۄہہِ، بہٕ یَم نیرٕ۔ وَلَے مےٚ سۭتۍ لَچہِ وَتھ چھُے۔ وۄنۍ ڈوٗنٛڈ۔ پوکھ، پوکھ، ییر، ییر۔ اے، تٔرکھا کِنہٕ تاڑا تھٔے؟ ییٚکیٛاہ آیَس۔ کھیٚو، کھیٚو۔ کیٛاہ ہے؟ کَکرِ ہاو۔ کَکرِ پیٚیہِ نَے گٲلۍ کوٚر نہٕ، بہٕ کوٚت کھٮ۪مہٕ کَکرِ؟ یَتھ کوٚتُے چھُنہٕ دٮ۪ن وٮ۪ن۔ سُہ ہا کھیوٚو مےٚ پانَس۔ ہے، زہر بادُن دۄد چھے ہنٛگ تہٕ منٛگ چھَنہٕ موج تہِ وۄتھان دۄن دۄن پھَلٮ۪ن۔ اَدٕ کیٛاہ آسہِ؟ مےٚ دوٚپ، یُتھ گاو کھیٚیہِ، تیُتھ کھیٚکھ ژٕے۔ ہے، گاوَے ٲسٕکھ پانَے لَگیا۔ کیٛاہ حظ یہِ؟ مےٚ کیٛاہ کوٚرُے؟ اَکھ کٔرٕے دَرد، بیٚیہِ چھے لَگان سَرد۔ یُتھُے دَرد کٔرنی پروردگار ژےٚ تہِ مَرنٕنۍ وقتہٕ۔ درٛاو وۄنۍ سورُے، دوٚپمَے، مےٚ یی بیٚنہِ۔ تٔمِس کیٛاہ ژھٕنی شاید کَرنہِ؟ ژٕ کَر کٲم۔ ژٕ گژھ بازر، ژٕ اَن کۄکَر پوٗت۔ نَے لَگہِ یِمَن کَلامَن، نَے اَسہِ نَے پانہٕ وٕچھمُت سَتو بٲژو زانٛہہ کۄکَر پوٗت تہٕ چانہِ بیٚنہِ گوٚوا کۄکَر پوٗت؟ دوٚپمَے نا وۄتھ تھوٚد۔ باے وۄتھَے تھوٚد، اوسُے یوت ٹھیٖک، اوسُے نہٕ، اَسہِ چھُ ییٚتہِ نٮ۪برٕ کَنہِ باورٕ بہٕ اَنَے تٔمۍ سۭتۍ کَتھ۔ ژوٚٹ تہِ ہا أنۍ زِ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھَکھے لَگیے؟ اَوا، اَصٕل پٲٹھۍ، ژٕ چھَکھے ٹھیٖک؟ اَوا ہاے لَگیے بَلاے، نَے ژٕ کِتھ پٲٹھۍ آز یور؟ نَے، مےٚ دوٚپ ژےٚ اَنَے خبرا، ژٕ وَن تہٕ مےٚ جیجوٗ کوٚتُے درٛاو اوٗرۍ؟ سُہ ہا سوٗزُے لَگیے مے سیُن اَننہِ۔ اچھا ٹھیٖک، تہٕ ژےٚ کیٛاہ چھُے گوٚمُت؟ ژٕ چھَکھ کمزور گٔمٕژ۔ نَے کیٛاہ وَنَے لَگیے، مےٚ پیوٚوُے واریاہ کرٛیوٗٹھ۔ تی ہے باسیو مےٚ، مےٚ مٔمی وَنان بِچٲر دۄہَے چون سُے آسان وَدان۔ ہے ژےٚ وَنَے بہٕ کَتھ۔ کیٛاہ ہاے لَگیے؟ ہے مٔمی دوٚپ مےٚ، دوٚپُن ژٕ گژھ تور۔ اَوا۔ تٔمۍ ووٚنُے مےٚ پیٖرَس أکۍ سُنٛد ایڈرَس۔ اَوا۔ اگر چھے فُرصت تہٕ ووت، اگر نہٕ تیٚلہِ گژھو بیٚیہِ ساتہٕ۔ ہے ناے لَگیے، ژٕ چھَکھے دَپان فُرصت، وۄتھ أسۍ نیرو ییٚمے دَمہٕ۔ نیروا تیٚلہِ؟ اَوا۔ پَکھ۔ پوش متیو نِندٕر پیٚیَم چٲنۍ غزل۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، شُکُر، شُکُر بٲری تعالیٰ ہَس کُن، شُکُر اَصٕل پٲٹھۍ چھِوا؟ سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ چھِو آمٕتۍ۔ اَہَن حظ، اَہَن حظ، دوٗرِ۔ گوٚبریا، اَہَن حظ۔ چٲنِس بُتھِس کُن وٕچھتھٕے، اَہَن حظ۔ مےٚ چھُ اَکُے خیال یِوان، ژےٚ آسی گرِ سختی، ہَش موج آسی ژےٚ سختی کران ژےٚ۔ اَہَن حظ، مےٚ حظ چھِ واریاہ سختی۔ وَدٕ نہٕ، وَدٕ نہٕ، بہٕ کَرَے ژےٚ تہِ کۄکُر، چانٮ۪ن گرِکٮ۪ن تہِ کۄکُر۔ اَہَن حظ، بہٕ حظ وَدٕ۔ پیٖر صٲب، ییٚمِس دیٖتو توٚبرُکھا کینٛہہ۔ وَن حظ۔ أمِس دیٖتو توٚبرُکھا کینٛہہ، تِمن گوٚژھ کینٛہہ ہدایت گژھُن۔ کٔمِس، کٔمِس؟ تَہنٛزِ ہَشہِ ہیٚہَر بابَس خانٛدارَس۔ کیلَن کیٛاہ ریٹ حظ؟ یہِ چھُ 60 رۄپیہِ درجن۔ ٹھیٖک، ٹھیٖک۔ اَصٕل، اَصٕل۔ ییٚتی اوٚنمُت بازرٕ منٛزٕے نا؟ اَہَن حظ، اَہَن حظ۔ وۄنۍ کیٛاہ چھُ کَرُن؟ توٚبرُک دیٖتوہَس کینٛہہ۔ توٚبرُک ہا؟ اَہَن حظ۔ آ، تِمن گٔژھ نرمی پیٚنۍ، بیٚیہِ کیٛاہ؟ کٔمِس، کٔمِس؟ سارنٕے گرِکٮ۪ن بٲژَن۔ وۄنۍ ہے خانٛدارٕے آسٮ۪س پننہِ سایڈٕ، تی اوس جان، سُہ تہِ چھُ تِہنٛدِ سایڈٕ۔ یُتھ دِمہٕ بہٕ تٲویٖز، یِہُنٛد محلَے گژھِ نرمُن۔ اَہَن حظ، اَہَن حظ، تٲویٖز درباوتکھ۔ اَسہِ حظ چھِ تُہٕنٛدۍ تعٲریٖف بوٗزمٕتۍ واریاہ۔ آ، کیٛازِ آسہِ نہٕ؟ اہن سے گوٚو اُردو۔ اَوا۔ کۄکَر کَرَکھ۔ اَہَن۔ کۄکَر کَرَکھ۔ اَہَن حظ، کۄکرٕے بَناو ژٕ تٔمِس میٛٲنِس۔ نہ، کۄکَر بَنہِ نہٕ کینٛہہ، کۄکَر بَنہِ نہٕ کینٛہہ۔ مطلب، بہٕ چھُس وَنان کۄکَر کَرَکھ۔ اَہَن حظ، کۄکرٕے۔ بِلکُل، بِلکُل۔ تِم گژھن چٲنی درٕے کَرٕنۍ۔ اَہَن حظ۔ بوٗزتھا؟ پریشٲنی نہٕ کینٛہہ۔ یَتھ کٔرۍ زِ کٲم، یہِ ترٛٲوۍ تٔمِس چایہِ منٛز۔ اَہَن حظ، ہَش ماجہِ۔ اَہَن حظ۔ ییٚمِس ژےٚ گڑبڑ چھُے۔ اَہَن حظ۔ تٔمِس ترٛایَکھ یہِ ژٕ چایہِ منٛز، بس تٔمِس یی سۄ چاے چاوناوٕنۍ پَتہٕ۔ بس ژٕ وٕچھکھ پانَے سۄ کۄس ژٔنٛدرٕ تُلہِ۔ پَتہٕ یی بیٚیہِ یی مےٚ نِش، یُتھ نہٕ پَتہٕ مٔشتٕے گژھِ۔ گٔژھِو نیٖرِو رۄبَس حوالہٕ، کٔرِو خۄدایَس حوالہٕ، گٔژھِو نیٖرِو۔ اَدٕ حظ، تُلِو، تُلِو، تُلِو۔ خۄدایَس حوالہٕ۔ نیٖرِو، نیٖرِو، نیٖرِو۔ خۄدایا، چھَنا گامَس زَنان؟ اَدٕ بِہِتھ پنٛنٮ۪ن گَرَن منٛز۔ میٛٲنۍ وٕچھ تہٕ زَن چھِ تٔمِس نارٕ گول ووتمُت، مےٚ اوٚن سیُن تہِ، مےٚ تھوٚو چھٔلِتھ چھُکِتھ تہِ۔ سۄ چھَنہٕ وٕنہِ نِنی لال، خبر کِڈنیپ ما کٔر کٲنٛسہِ۔ کیٛازِ لَگیو ژٕ، کیٛازِ اوس شوریومُت؟ ژٕ کَتہِ ٲسٕکھ؟ بہٕ ہا گٔیَس دیٖدی سۭتۍ، سۄ ترٛووُم سڑکہِ پٮ۪ٹھ۔ نَے ہُتہِ سیُن اَننو تہِ ژٕ کَتھ، اَتھ کیٛاہ کَرو؟ اَو تٔمۍ نَے مون بِہُنُے، مےٚ کَریاوُس دود۔ اَدٕ یہِ دِزِ حظ اَتھَس کٮ۪تھٕے اوٗرۍ، آرڈر دِزِ حظ رۄپیہِ 1000 یَتھ یہِ آو۔ دوٚپمَے، مَجہِ ہا وۄنۍ زیادٕ، وۄتھ تَر اَپور، بہٕ بَناو چاے کَپ، بوب تہِ چیٚیہِ تہٕ ژٕ تہِ چےٚ۔ وۄنۍ چھُ مےٚ رۄپیہِ 1000 چیوٚن چاے کَپ۔ وۄتھ وۄنۍ لَگہِ۔ خبر یہِ کۄس لول آوُے ژےٚ آز چایہِ ہُنٛد؟ وۄتھ وۄنۍ تھاو وۄنۍ موجہِ حال۔ وٕچھ لَگیو فاروق احمدَس، صُبحن پٮ۪ٹھ کوٗتاہ کال گوٚو مےٚ ییٚتہِ، ییٚمہِ کَمرٕ منٛز چھَس نہٕ بہٕ نٮ۪برٕے درٛامٕژ۔ کم سے کم اَنہِ ہا نا سۄ چٲنۍ زنان چایہِ کَپٕے توتہِ۔ ہتے یِہوٚے چھُے نا ژےٚ، یِہوٚے بوٚگُس چھُے أنٛدٕرۍ کِنۍ۔ تٔمے ووٚن بِچارِ اَپاری، دوٚپُن، بوبَس دٔپۍ زِ کۄلگَس تھٲوۍ ترٛٲوِتھ، بہٕ چھَسے پَکناوان چاے۔ وَلہٕ وٕچھو، اَتھ منٛز تہِ ہا آسی کینٛہہ نَتہٕ کینٛہہ چال، نظر ٲس۔ یِہوٚے چھُے۔ السلام علیکم بوبہٕ۔ وعلیکم السلام۔ آز کَتھ پٮ۪ٹھ چھَکھ ژٕ سلامہ ولامہ کران؟ رَٹھ لَگے چیٚیہِ چاے۔ ٹاٹھَس پٮ۪ٹھ۔ تٔے بوب مَزٕ وٕچھ۔ ہاو۔ رَٹ بیٚیہِ کیٛاہ چھی کَتھ؟ اَہَن، اگر ژٕ یِتھَے کٲٹھۍ مےٚ خدمت کَرَکھ، لَگہِ یا بَلاے، بہٕ کَرَے دۄیہِ خٲر، بہٕ تہِ تھٮ۪کہٕ چون۔ نہ حظ، مےٚ آیہِ وۄنۍ تُہٕنٛز قدٕر، مےٚ توٚر وۄنۍ فِکرِ کَرُن کیٛاہ چھُ۔ بِلکُل، بِلکُل، کیٛازِ نہٕ؟ میٛٲنۍ کَر یی وۄنۍ میٛٲنۍ؟ چٲنۍ تہِ یی جلدی۔ چلو، چلو۔ بوبے، اَسہِ چھےٚ نٮ۪بر تامَتھ کامہِ رژھا، بہٕ نیرے نٮ۪بر، أسۍ نیرو دۄشوَے۔ نیٖرِو، أسۍ یِیو، نیٖرِو، نیٖرِو۔ تُل ژٕ تُل۔ آے، تاوَنَس لوٚگُس بوٗزتھا۔ ہتو کیٛاہ حظ یہِ؟ ہتو نار ترٛٹھ میٛانٮ۪ن یِمن گرِکٮ۪ن۔ نو، بہٕ نہٕ کینٛہہ کارا کران، نہ کینٛہہ کٲمہ، دپان چھم خاندارِنۍ میٛانہِ گفٹ۔ ہوٚتہِ چھِ مٔنٛزۍ نو کِڈنی کٕنان پانس۔ ہتو کِڈنی ناو چھنہٕ کٕنٕنۍ۔ کیٛاہ حظ یہِ؟ بہٕ ہا وَنے ژےٚ آرام سان گرِ پونٛسہٕ زیننُک طریٖقہٕ۔ کیٛاہ طریٖقہٕ؟ عالم ٹریڈ، بیسٹ آن لاین بروکر، یتھ پٮ۪ٹھ ژٕ آرام سان گرِ بِہِتھ ہیٚککھ پونٛسہٕ زیٖنِتھ۔ اہن، بِلکُل۔ چھےٚ پتہ کیٛاہ چھُے کرُن؟ کِتھٕ پٲٹھۍ؟ اتہِ چھُ آز ٹورنامنٹ اکھ چلان، سِلور بُل ٹورنامنٹ، یتھ منٛز ژےٚ $10 ہیٚککھ ترٲیِتھ۔ اہن۔ انویسٹ چھُے گۄڈٕ $10 کرٕنۍ۔ بِلکُل۔ تلو کر۔ $10 ییٚمہِ ساتہٕ ژےٚ انویسٹ کٔرِتھ، پتہٕ چھُے ژےٚ گِنٛدُن۔ ٹھیٖک چھا؟ اہن، بِلکُل۔ تو ژےٚ ہورُتھ، ژےٚ ہورُتھ۔ نو لگہٕ یا غریٖب گٔیا۔ نہ، گِنٛدُن، گِنٛدُن بیٚیہِ، گِنٛدُن بیٚیہِ۔ بہٕ ہاو گِنٛدٕ بیٚیہِ۔ گِنٛدُن۔ اے، زیوٗن، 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 زیوٗن۔ یِتھَے پٲٹھۍ چھُے ژےٚ کَرٕنۍ کٲم۔ خاندارنہِ کِژھ چَپٕنۍ۔ آ، بیٚیہِ ییٚمہِ ساتہٕ فٔسٹ ڈِپازِٹ کَرٮ۪کھ نا، اہن۔ ژےٚ ہا تَری بونَس تہِ۔ یہِ بونَس تَرِ؟ بونَس تہِ تَری۔ بیٚیہِ ہیٚکَکھ ژٕ اَمہِ پٮ۪ٹھ ژٕ پونٛسہٕ ہیٚکَکھ نا زیٖنِتھ۔ تِمو ہیٚکَکھ آرام سان گَرِ بِہِتھ ایٖزیٖلی تہٕ وِڈرا کٔرِتھ۔ پٔزۍ پٲٹھۍ ہا؟ سورُے۔ ژھٕنَتھ بَلاے وۄنۍ، ژھٕنَتھ بَلاے وۄنۍ۔ اہن۔ ژٕ کَر کٲم اَکھ۔ یہِ وَن تہٕ ژےٚ چانہِ أمِس خاندارنہِ کیٛاہ اوس ہُمِس لالَس نِش، یہِ ٲس لالَس نِش؟ کیٛاہ ہو کَر تٔمِس لالَس نِش؟ ہَتو ہُمِس پیٖرَس نِش چھُ نو، سُہ چھُ مانا ہوا پیٖر۔ کُس ہیوٗ زٕ نمبر پیٖر چھُ؟ گوٚو ناو۔ سُہ حظ چھُ خطرناک تٲویٖز وٲویٖز کران۔ یہِ کیٛاہ کرنہِ ٲس تور؟ ہتو مےٚ نے پَیی۔ یہِ کر معلوٗم، یہِ کر معلوٗم۔ یہِ کر معلوٗم۔ پوٚز ژےٚ وُچھتھا؟ اَوا، اَوا، اَوا۔ پننیو أچھو وُچھتھا؟ ہتو پننیو یِمو چشمو۔ گۄڈٕ چھی ژےٚ پننٮ۪نٕے چشمن کَتھ، تَمہِ پتہٕ بہٕ دِمے نظر۔ نیرو جلدی۔ ہاے خۄدا۔ موجی۔ وَن لَگیو۔ ٹھیٖک ہے، اَصٕل پٲٹھۍ ہے؟ اَہَنُو لَگیو اَصٕل پٲٹھۍ۔ ژٕ چھُکھا ٹھیٖک؟ اَوا ہے ٹھیٖک۔ ژٕ وَن تہٕ مےٚ، ژےٚ ما چھُے راتہٕ پٮ۪ٹھ کینٛہہ باسان اورٕ یورٕ؟ کیٛاہ حظ لَگیو، خٲرٕے چھا؟ ہے سا تھٲیزِ پانَس، بہٕ ہا گوٚوُس وٕنکٮ۪ن دوستَس أکِس نِش۔ تٔمی ووٚن مےٚ، دوٚپُن، تُہٕنٛز یہِ نۄش، یۄس ہے میٛٲنۍ خانٛدارِنۍ چھِ، دوٚپُن، یہِ چھے پھیران پیران۔ دوٚپُن، یہِ ٲس راتھ پیرَس نِش ییٚتی۔ خبر اَسہِ ما آسہِ صحت کرنہِ گٔمٕتۍ، یہِ آسہِ۔ لَگیو ؤنِتھ، مےٚ ہا بوزاو اوترَے وارِ منٛز، مےٚ وَنیٛاو یِہِنٛزِ ییٚمہِ نۄشہِ۔ دَپیٛاوُن، تُہٕنٛز نۄش ٲس پھلٲنۍ جایہِ۔ مگر مےٚ دوٚپ، اگر ژےٚ بہٕ وَنَے، خبر ژےٚ کیٛاہ باسہِ، ژٕ دَپَکھ، ژٕ چھُکھ میٛانہِ جایہِ تھاوان ہاس لٲگِتھ۔ مےٚ ہاے گوٚو پانَس احساس، راتھ وُچھ نا مےٚ چایہِ پیالہٕ منٛز، ییٚلہِ سۄ چوتھٲنۍ درٛاے۔ کیٛاہ؟ زہر باد پیوٚو یا ژےٚ سانہِ خاندان منٛز۔ ہتا ژےٚ کیٛاہ باسیو، یہِ حظ چھِ میٛٲنۍ موج، أمۍ حظ چھِ میٛانہِ خٲطرٕ کۭتیٛاہ ستم تُلمٕتۍ۔ أمۍ سٕے مُتعلِق أنۍ ژےٚ دیُتتھے سٲنِس گرس نار۔ ترٛایہِ یَلہٕ، ترٛایہِ یَلہٕ، نار ہا دیُتمُت گرس مےٚ۔ تٔمۍ ہا دیُت نار میٛٲنِس گرس۔ ژٕ ہا کٔرۍ زِ کٲم، ییٚتٮ۪ن نیٖرزِ، ییٚتٮ۪ن نیٖرزِ کالہٕ کالے، بوٗزتھا؟ یا بیٚہہ سٲنِس گرس منٛز سیوٚد، نتہٕ گوٚو ییٚتہِ نیرُن۔ غلطی گٔے۔ ہتا کیٛاہ غلطی گٔیَس؟ یوٚتام ژےٚ یہِ ماری، توٚتام گٔیَس غلطی۔ نہ، کَتہِ یِم تٲویٖزو سۭتۍ نہ چھُ کانٛہہ مَران۔ نہ، کَتہِ چھُ مَران؟ أمِس گٔے غلطی، تُل دِس وۄنۍ معٲفی۔ ہے، یہِ چھے لاسٹ غلطی، اگر مےٚ ییٚتہِ پٮ۪ٹھ بوٗزُے، بہٕ نہ کَرٕ، بہٕ روزٕ وُمرِ مۄنٛڈُے، مےٚ چھُنہٕ کَرُن کینٛہہ۔ وۄنۍ گوٚو، بہٕ دِمَے نہٕ یَتھ گَرَس منٛز اَژنہٕ کینٛہہ۔ یہِ چھے لاسٹ معٲفی۔ تو مےٚ دِیِو وۄنۍ دۄنوَے معٲفی، موج، مےٚ دِ ژٕ تہِ معٲفی۔ تُل لگے، کینٛہہ چھُنہٕ پَرواے، مےٚ چھےٚ کوٗر، مےٚ چھےٚ أچھَن ہُنٛد گاش، کینٛہہ چھُنہٕ پَرواے، نیر لگے، نیر تارا پور، نیر۔ ہے، پانَس ہے تھٲیزِ ہٮ۪س، بوٗزتھا، بہٕ چھُے وٕنہِ تہِ وَنان۔ کینٛہہ نہ چھُ لگیو پَرواے۔ گۄڈٕ چھَکھ مےٚ ژٕ، اَدٕ چھِ مےٚ یہِ۔ بہٕ گٔیاس، بہٕ ڈَلییَس، پوٚز کَتھ چھِ، بہٕ ڈَلییَس۔ وۄنۍ گوٚو، اللہ تعالیٰ ہَن ہٲو رٕژ وَتھ، مےٚ چھِ پَتہ یہِ چھِ اَسہِ ہٮ۪وان ڈالُن۔ بِلکُل۔ پانَس تھٲیزِ ہٮ۪س۔ کینٛہہ چھُنہٕ پَرواے، کِہیٖنۍ چھُنہٕ، ژٕ تَر اَپور۔ بہٕ تَرَے اَپور۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت تہٕ پسند یِنس سۭتۍ سۭتۍ ووٚن اَسہِ اَتھ منٛز عالم ٹریڈ، ییٚمِچ لِنک چھِ ڈِسکرِپشنس منٛز۔ اَتھ وغٲر چھِ آز دۄن یوٗٹیوٗبرن ہٕنٛز پرموشن تہٕ أکۍ سُنٛد ناو چھُ کشمیٖر والا، تٔمۍ سٕنٛز چینلہِ ہٕنٛز لِنک تہِ چھِ ڈِسکرِپشنس منٛز تہٕ أمۍ سٕنٛدۍ ویڈیو تہِ وٕچھِو، یہِ چھِ زبردست ویڈیو بناوان۔ اَتھ سۭتۍ سۭتۍ چھِ کشمیٖری ریئلٹی شو، تِم تہِ چھِ زبردست فنی ویڈیو بناوان، تِہنٛز لِنک تہِ چھِ ڈِسکرِپشنس منٛز، سۄ تہِ کٔرِو چیک۔ یِہٕنٛز چینل تہِ کٔرِو سبسکرایب، کشمیٖر والا تہِ کٔرِو سبسکرایب۔ باقٕے دِیِو نٔیِس ویڈیوس تامَتھ اِجازت۔ اللہ حافظ۔